जैसन सियोद एप्पल वैली श्रीरा जन पतम लट तुम वो यूनियन बनान ये तो यह आज ये ब्या यूनियन तो ये पुन तदाद असल तदाद ये 10-30 नफर समित तो आज रोजन इन सत्य सवाल तिज यूनियन अकन गन खड़ा ब्या यूनियन बेन गन खड़ा तो बुत खोतुस यपर तो मे ना इन सत्य कर बह कत तो इन प्रिस बह कत कर खतर क्या शरीफ इसरार अहमद चौधरी चौधरी साहब मे वन तो जुन यूनियन बनान यूनियन फायदे ब्लाकस कि मैं आपको सबसे पहले ये कहना चाहता हूँ कि यूनियन जो है वो जहाँ पे भी देखो एक यूनियन जो है हर एरिया में बिल्कुल सही और यूनियन जो है वो किसी एक सियासी जमात के इशारे पे नहीं होनी चाहिए। ठीक। और उसके बाद अब जो हमने अपनी यूनियन सियासत का क्या मामला है? सियासत का मामला ये है कि जो हमारी परसों आप ही ने देखा, हम कहीं बहुत सारे चैनल्स पे पोर्टल्स पे देख रहे थे सोशल मीडिया पे कि जो दूसरी एक यूनियन बनाई गई है उसमें टोटली जो है वो एक जमात के लोग हैं और मौजूदा सरकार के ही कुछ वर्कर जो हैं उन्होंने मिलकर वो एक मेरा सवाल एक रहेगा आपसे, मानो उनका यूनियन अलग आपका यूनियन अलग, इसमें बीच में एक ठेकेदार खड़ा हुआ जैसे बिजबाड़ा में हुआ, तो एक ठेकेदार सब दोनों यूनियनों को तबाह कर सकता है, बिलो रेट डाल सकता है? बिल्कुल ऐसा नुकसान जो है वो यूनियन दोनों तरफ से उठाना पड़ेगा। नुकसान जो है वो दोनों तरफ से उठाना पड़ सकता है। क्या आप एकजुट नहीं हो सकते? बिल्कुल एकजुट हो सकते हैं। हमने तो किस बात की देरी है? जब आप देख सकते हैं कि यहाँ पर किसी एक पार्टी का कोई वर्कर नहीं है, यहाँ पर अपनी पार्टी के लोग हैं, पीडीपी के लोग हैं, कांग्रेस के लोग हैं और भारतीय जनता पार्टी के लोग भी हैं। यहाँ पर तमाम सियासी जमातों के जो है पार्टीबाजी छोड़ के यूनियन में आना है। अब मैं इसीलिए हम अगर सारी पार्टियों के लोग यहाँ पर जमा हुए हैं तो इसका मतलब हम चाहते हैं कि तरक्की की तरफ पीडीपी, एनसी, कांग्रेस अपनी पार्टी ये अपनी टाइम में रोटियां सेकेंगे इलेक्शन के टाइम में। इस बात में रोटियां सेकने का मकसद क्या है? इस बात में कि दक्षिणीपुरा में अगर ये यूनियन बनेगी, कल को अगर कोई भी पार्टी जो है वो सरकार में आएगी, कोई भी सियासी जमात जो है वो यहाँ पर सरकार में आएगी, इस यूनियन के जरिए चाहे कोई भी ठेकेदार होगा, किसी भी जमात का ठेकेदार होगा या किसी भी सियासी जमात से वाबस्तगी होगी, उसको हम जो है वो नुकसान नहीं उठाने देंगे। आप लोग चाहते हो कि हम एकजुट हो जाए? बिल्कुल हम चाहते हैं। हमने आज भी इसी पे लाहे अमल की हमने कोशिश की है। हमारे जो अपोजिट के जो कुछ बड़े जो ओहदेदार बन चुके हैं, मैं उनको गुजारिश करता हूं कि ये सरकारों पे आप नजर मत रखिए, आप लंबी सोच के साथ एक विजन के साथ जो है इस यूनियन के साथ आपको प्रेसिडेंट बनाने में कोई दिक्कत आ रही है, आपकी तरफ से एक प्रेसिडेंट, उनकी तरफ से एक प्रेसिडेंट, क्या आप ये दोनों प्रेसिडेंट मिलके एक ही यूनियन बना सकते हैं? नहीं से बिल्कुल हम इसके लिए आमादा हैं। अगर वो आते हैं हमारे साथ, वो भी तो कहते हैं हम आमादा है, फिर हमारे साथ आ जाएं। फिर क्या है? हम उन्हीं का इंतजार कर रहे हैं। उन्होंने कितने टाइम तक इंतजार करो? हालांकि हम कुछ दिन बीच में तीसरा कोई बाजी मारे, फिर ऐसी कोई बात ही नहीं है कि कोई तीसरा यहाँ पर आ सकता है। मानो मैं ठेकेदार हूँ, आप दोनों ने दो साइड में दो यूनियन बनाए, मैं ठेकेदार हूँ, मैं बिलो डाल दूंगा। फिर जो ठेकेदार यहाँ पर हमारे से आपका यूनियन रहा ना उनका यूनियन, दक्षिणीपुरा में अगर कोई ठेकेदार बिलो में टेंडर डालेगा उसको उसका नुकसान उठाना पड़ेगा। कैसे उठाएगा वो? क्योंकि यहाँ पर हमने ऑलरेडी जो है यहाँ पे डिपार्टमेंट्स के साथ हमने बात की है कि ये तो कानून के दायरे में नहीं है, कोई बिलो डाल सकता है, बिलो डाल अपनी मर्जी है, लेकिन नुकसान उसका होगा। कैसे होगा? बिल्कुल बिलो में कैसे होगा? अगर दो हजारों काम ऐसे चल रहे जो बिलो रेट में हुए, उनके खिलाफ कौन सी कार्रवाई हुई? फिर डिपार्टमेंट ने क्या किया उस टाइम? इस यूनियन का मतलब ही यही है कि आज के बाद कोई इस हमारे एरिया में, हमारे ब्लॉक दक्षिणीपुरा में और सलर के एरिया में कोई भी बिलो टेंडर नहीं डालेगा। अगर डाला किसी ने, कोई तो रोक ही नहीं सकता उसका नुकसान। उसे हम डिपार्टमेंट से गुजारिश करेंगे कि जितना आपने एस्टीमेट बनाया। सवाल ये है ना कि बहुत सारे जगहों पे बिलो हुआ, उनके खिलाफ कौन सी कार्रवाई आपने देखी है? ना मैंने देखी। आज से पहले कार्रवाई नहीं हुई, लेकिन जब से ये यूनियन हमने बना दी गई है, आज के बाद जो है हम बिल्कुल उस चीज के ऊपर कार्रवाई पूरी। तो मैं डार साहब जु यूनियन क्या यूनियन क्या औज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। बस पन्ने तरफ बे तमाम मेंबरान यतन खड़ा तिमन सारी गुजारिश करन तिम यीन अकिस शाय बेमो टेबलस पे हको कुन कोऑर्डिनेशन बन कहाँ डेटा टेबलस पे मुकर्रर, कहाँ डेटा वही मुकर्रर क्या, अलबत्ता बह चाने वसात से तिमन दिवान दावत यीन बोट कन यतन बनावो कुन अख निज़ाम, युस निज़ाम बनावो सु युस जन कामयाब निज़ाम रोज सानिस ब्लॉक दक्षिणीपुराहस मज। मे तर कत फिक्र यम कर उर्दू पे मे सत कौशिर पे लुक वुचान यह बनावन जु यूनियन, यम दोशवे यूनियन यथ नुकसान बे अवामस नुकसान दोहे गस्ती, मगर यम तुम ठेकेदार दोयो साइडो यह तुम दोशवनी ठेकेदार नुकसान दोन दड़न।
یوتھ تانۍ نہٕ تُہۍ زٕ دٔڑۍ رٔلِو تیٖتِس کالس چھُنہٕ یتھ کٕہٕنۍ ساتہِ باب أسۍ چھِ یِمن دعوت دِوان چانہِ وسادت سۭتۍ یِم یِن برونٛٹھ کُن اَسہِ نِش یا دِی یِم اَسے یِم دعوت ٹھیٖک أسۍ چھِ تیار کتھ کرنہٕ خٲطرٕ اکُے جُڑنہٕ خٲطرٕ اکُے یوٗنین یہِ سٹرنگتھ یوٗنینُک معنی گوٚو اکُے ژےٚ چھا باسان بنُن. اگر اکھ نفر امہِ منٛز نٮ۪بر نیرِ سُہ ترٛایہِ بِلو ٹینڈر سٲرسٕے یجبیرِس اندر گوٚو ٹینڈرن 50 لچھن نی تٔمۍ یِکوٹے مٹیریل ٹینڈر چھُ تٔمِس کُس پوٗچھ اَکہِ اندٕ اوس یِہوے سی کوٚمۍ سو وار بوٗزِو جناب جناب ہُمہِ طرفہٕ تہِ اوس PDP NC ییٚمہِ طرفہٕ اوس اپنی پارٹی بیاکھ فلٲنی کانگریس اور تِمو بنٲے 2 یوٗنین ترٛیٚیِم نفر درٛاو اکوے نفر اوس تِمو منٛز تٔمۍ نی سارے کامہِ دۄشوے یوٗنین لٔگۍ نہٕ کُنی بالا صٲب بہٕ وَنہٕ ژےٚ کتھ اکھ یوٗنینُک معنی چھُ یوٗنین یوٗنینس منٛز گژھن آسٕنۍ زٕ یوٗنین یہِ سٹرنگتھ یوٗنین گوٚژھ آسُن اکُے پلیٹ فارم بنُن یوٗنینُک معنی چھُ یی یوٗنین وۄنۍ تُہۍ چھِو دپان اتھ ہسا گٔے 2 دڑس 2 دڑن منٛز گوٚو یہِ تقسیٖم یوٗنین أسۍ چھِ تِمن بہٕ چھُس تِمن پننہِ طرفہٕ ونان بہٕ چھُس ایز ییٚمہِ یوٗنینُک دٔچھِنۍ پارا یوٗنینُک چیئرمین بہٕ چھُس تِمن دعوت دِوان تِم یِن ییٚتٮ۪ن بیٚہمو مِل جُل کے اَسہِ بیاکھ کتھ ہیٚکہِ آز گٔژھِتھ بیاکھ کتھا تُہۍ چھُو اَکہِ اندِ تۄہہِ پننہِ زبٲنۍ ووٚنوُ بہٕ چھُس یتھ چیئرمین تہٕ ہورٕ چھُ یِوان لبنہٕ محمد اشرف چیئرمین ضروٗری تٔمۍ گرُپن چھُ سُہ چُنمُت ژٕ چھُیکھ چُنمُت یِمو ژٕے گژھ تہٕ یہِ محمد اشرفس نِش محمد اشرف ییٖتن ژےٚ نِش ہے أسۍ چھِ تیار بہٕ رلاوو دۄشوے بہٕ چھُس آن کیمرا ونان دۄشوے رلاوو بہٕ تُہۍ ژٕ روز پننسٕے گرُپس زیُٹھ ہُہ روزِ پننس گرُپس ییٚمہِ ساتہٕ تۄہہِ بٲگراوُن آسیو تمہِ ساتہٕ بِہتو تُہۍ یی سُہ ٹیبلس پٮ۪ٹھ پننس گرُپس دیٖتو تاکہِ تۄہہِ گژھِو نہٕ فساد پانہٕ ؤنۍ کینٛہہ آن کیمرا ونان چانہِ چنلہِ پٮ۪ٹھ تِمن دعوت چھَکھ دِوان تِم یِن اگر تِم مے دعوت دِن أسی گژھو پنٕنۍ ممبر تُلکھ بہٕ سۭتۍ أسۍ کرو تِمن سۭتۍ کتھ أسۍ بناوو اکوے اَسہِ چھنہٕ اَسہِ کانٛہہ فرق بشیٖر احمد پٹھان سٲبقہٕ BDC چیئرمین تہٕ پٹھان صٲب تُہُنٛد کیٛاہ اظہارِ خیالات چھِ اتھ متعلق یوٗنینن متعلق شُکریہ بالا صٲب یُس یہِ یوٗنین چھُ اَسہِ بنایو گۄڈٕنٮ۪تھ آیہِ تِموٕے دِژے یہِ یوٗنینٕچ دعوت تتھ پروگرامس منٛز اوسُس بہٕ تہِ یہِ عبدالقیوٗم ڈار یُس اَسہِ پریزڈنٹ چھُ بنومُت یہِ اوس نہٕ تمہِ دۄہن کینٛہہ پتہٕ کٔر تِموٕے اتھ سیاست یہِ گوٚو یوٗنین ما چھُ سیاست نہ حظ بوٗزِو یہِ بنے سیاست تِمو بنوو یہِ تِم آیہِ اَکے پارٹی ہٕنٛدۍ نفر تِمو دوٚپ یہِ ہسا یہِ تتھ منٛز یتھ منٛز زِٹھیو تہِ کٔرۍ فون اورٕ یورٕ ہے اگر صُبحن الیکشن چھُ ہُمِس نفرس ترٲیزیو ووٹ گوٚو امیُک مطلب چھُ کہِ یہِ ہسا آو سیاستُک شِکار کرنہٕ کُس یُس یہِ یوٗنین تمہِ سۭتۍ گٔے أسۍ سیاست دانو کٔر نہ دۄہے وٲرٲنی اہن حظ تمہِ سۭتۍ گٔے أسۍ اتھ وٲرٲنی یہِ وٲرٲنی کٔرکھا کِنہٕ نہ حظ یِمو کٔر وٲرٲنی سیاست دانو سیاست آن کیمرا چھُس بہٕ ژےٚ سۭتۍ کتھ یژھان کرٕنۍ کیٛاہ یتھ منٛز تہِ چھُ یِہوے یژھان تۄہہِ وٲرٲنی کرٕنۍ پننس پانس چاہے ہُمین ٹھیکدر چھِ چاہے ییٚمین ٹھیکدر چھِ سیاست چھِ پننس ٹایمس پٮ۪ٹھ مگر ییٚمہِ ساتہٕ تۄہہِ ٹھیکہٕ ٹینڈر چھُو تراوُن اگر تۄہہِ یہِ مےٚ وُنۍ ووٚن اکھ نفر تۄہہِ دۄشوٕنی گرُپن خلاف نیرِوٕ سُہ نی سٲری 2 ٹینڈر بِلو ریٹس پٮ۪ٹھ تمہِ ساتہٕ کتھ لٔگِو تُہۍ بالا صٲب یوٗنینُک مطلبٕے گوٚو پانہٕ ؤنۍ برادری سمجھ چھا یی ییٚلہِ أسۍ پانہٕ ؤنۍ أسۍ چھِ تیار وٕنکیٚنس تہِ کہِ اوترٕ بنوو تِموٕے کوٚر اناوُنس گۄڈٕنیتھ اَسہِ کوٚر نہٕ أسۍ اناوُنس کینٛہہ ییٚلہِ تِمو اناوُنسمنٹ کٔر ہے یہِ ہسا بنوو أسۍ پریزڈنٹ یہِ ہسا بنوو سیکٹری یہِ ہسا بنوو یہِ پتہٕ گٔے أسۍ مجبوٗر اَسہِ ٲسۍ لگ بگ 60-70 نفر اتہِ حظ 7 نفرو چُنٲے یِم کینٛہہ نفر یتھ منٛز عبدالقیوٗم ڈار صٲب آو پریزڈنٹ منتخب کرنہٕ لطیف احمد خان آو وایس پریزڈنٹ منتخب کرنہٕ تمہِ پتہٕ بنے یِم سیکٹری جنرل سیکٹری تہٕ مگر گۄڈنِچ غلطی چھِ تِمنٕے ہٕنٛز یِمو اناوُنسمنٹ اَسہِ برونٛٹھ کٔر أسۍ ٲسۍ ییٚتہِ پراران شاید یِن تِم یوٗرۍ ییٚتھی ہسا گژھِ ووٹنگ تِم فاینلی یُس زن وٕنکیٚنُک پروگرام اوس اَسہِ تام اوس کُلُکُم رایِن و کُلُکُم مسوٗلِن ان رعیتی ہی اَسہِ تام اوس وَنُن عوام چھُ وٕچھان امہِ پتہٕ پہل کُس کرِ سٲنۍ تہِ روزِ میڈیاہٕچ نظر اتھ پٮ۪ٹھ أسۍ وٕچھو کتٮ۪ن کیاہ گژھِ تہٕ کمہِ اندُک روزِ گوٚب کمہِ اندُک روزِ نرم تہٕ آز کمہِ خٲطرٕ اوس ییٚتہِ لاسٹٕچ کتھ چھِ اَسہِ کوٚر اَسہِ یوٗنین یہِ حظ یہِ سٹرنگتھ کرنہٕ خٲطرٕ ممبرشپ ڈرایو چالو أزکہِ پتہٕ آز اوس یِہوے مقصد آز اوس یِہوے مقصد بیٚیہِ تِمن تہِ اوس راتھ یِہوے مقصد سر بوٗزِو تُہۍ امہِ مٔزیٖد ٲسۍ کینٛہہ یوٗنینس منٛز کینٛہہ اَسہِ پنٕنۍ مطلب کینٛہہ معاملات چھِ آسان أسۍ کِتھ کٔنۍ کرو یہِ یوٗنین سٹرانگ کِتھ کٔنۍ بناوو کیاہ کرو سُہ ہٮ۪کہٕ نہٕ بہٕ آن کیمرا ؤنِتھ کینٛہہ سُہ کینٛہہ چھُ آسان راز بالکل صحیح صحیح جناب علی ہمارا یوٗنین انشاء اللہ وہ سٹرانگ ہو چکا ہے اَسہِ بنیو یوٗنین
اچھن وہ یونین بناونک وۄنۍ مطلب تیوٗت تہِ یسا کمزوری کینٛہہ. بہٕ ونان یونین پٹھان صٲب بہٕ ونان یونین بنیو مےٚ کتہِ ووٚن نہ بنیو نہٕ ہوٚنۍ طرفہٕ تہِ بنیو یونین تُہنٛدِ طرفہٕ تہِ بنیو یونین خبر تِمو یہِ ما چھُ کَمہِ سُہ طریٖقُک سرکٲری کانٛہہ بنومُت سسٹما تیُتھ یُتھ زن رُکا بہٕ چھُس دپان ترٛیٚیِم نفر اگر کانٛہہ درٛاو اکھ نفر مطلب یہِ درٛاو صُبحس ییٚمہِ سُنٛد بِلو کٔرِتھ پتہٕ کیٛاہ کٔرِو تُہۍ أمِس. أسۍ چھِ تِمن ونان کہِ اگر تُہۍ سٲنِس دٲیرس منٛز یِیِو نہ یُن چھُ برادری منٛز یُن چھُ ییٚلہِ تِم یِن أسۍ تہِ چھِ تیار تِمن سۭتۍ یِنہٕ خٲطرٕ. اگر تِم یِتھے کٔنۍ کرن تیٚلہِ چھُ سون یوٗنین سٹرانگ گوٚمُت یہِ چھُ بنیومُت اتھ تِم چھِ دپان دعوا کرن اسہِ کٔر رجسٹریشن تۄہہِ کٔروا نہ حظ تِمن کِس رجسٹریشن تِہُنٛد دعوا اوس راتھ آن کیمرا تہِ راتھ سٹوری کھٲلِتھ تِمو دوٚپ اسہِ کوٚر یہِ ہسا یہِ رجسٹریشن. وہ سب جھوٹ ہے تلا سب وہ سب جھوٹ ہے. رجسٹریشن چھنہٕ دۄن منٛز گژھان کینٛہہ. رجسٹریشن یوٗنین بنٲے مےٚ واریاہ یوٗنین بناونس تِہُنٛد دعوا چھا تیٚلہِ اپُز دعوا ٹوٹل دۄن منٛز میلہِ نہٕ کانٛہہ رجسٹریشن. اس میں کم سے کم 3 مہینے لگتے ہیں یونین کی رجسٹریشن. یُس نہٕ 3 رٮ۪تھ دۄن منٛز یہی تو لوگوں کو دھوکہ ہے. اچھا تیٚلہِ وناو أسۍ تہِ اَسہِ ہسا أنۍ رجسٹریشن نہ حظ اَسہِ لگہِ رجسٹریشن کرنس تھوڑا ٹایم اَسہِ کوٚر سٹارٹ مگر یِمو یہِ ووٚن آن کیمرا راتھ کہِ اَسہِ ہسا چھِ رجسٹریشن وہ بے بنیاد بات ہے. تِم چھِ لُکن انان دھوکس منٛز. ٹھیکدرن چھُس بہٕ گُزٲرِش کران کہِ دۄن منٛز چھُنہٕ کٕہۭنۍ تہِ چلو پٹھان صٲب اسہِ سۭتۍ کتھ کرنہٕ خٲطرٕ شُکریہ. تہٕ السلام علیکم حیدرانی جماعت اس تجاو یہ اصل سٹاف ات بلاکس مز خاص کر اس ات کرے پہل مے نمن توتان کانسے پتہ نہ تمن پتہ یل تم آئے تمو نیو ات مز سیاسی طور پانس کنت دوپک ہے یم ہسا 29 حلقہ چھ 27 حلقہ چھ رات دیتمت بیان ژے نشن تمن من ژے رات دِکھ 27 حلقو مز انیُک سا 27 نفر یُکنت بہٕ ہسا چھُس تیٚلہِ تِمنٕے سۭتۍ تِم چھِنہ وٕچھان مزہ کٔرِتھ سٲلِم بے بُنیاد کتھ اتھ لگہِ رجسٹریشن چھُ لگان تقریباً 6 رٮ۪تھ. تۄہہِ مےٚ ونیو یہِ بار بار روٗد میون یِہوے سوال یہِ چھُنہٕ سرکٲری ادارٕ کینٛہہ یوٗنین چھُ پنٕنۍ مرضی. تۄہہِ بنووٕ اکھ گروپ ہُمو بنوو بیاکھ اگر اتھ منٛز 3یِم نفر اکوے نیرِ سُہ ترٛایہِ ریٹ بِلو تیٚلہِ لٔگۍ گۄڈٕ دۄشوے گروپٕے. نہ أسۍ کرو تٔمِس پٮ۪ٹھ یُس زن سون گروپ چھُ انشاءاللہ رحمان یہِ چھُ مضبوٗط یہِ چھُ 60 پٮ۪ٹھ 70 تانٮ۪تھ. مشتاق صٲب تُہۍ بوٗزِو میون مُدا مقصد چھُ اگر تۄہہِ 2 گروپ بنٲیوٕ ہورٕ چھُ 100 نفر یورٕ چھُ 100 نفر ٹھیکدر چھُ ہورٕ تہِ ٹھیکدر چھُ یورٕ تہِ وۄنۍ درٛاو اَتہِ اکھ ٹھیکدرا تٔمۍ لگٲو بِلو ریٹ تُہۍ کیٛاہ کٔرِو تٔمِس پٮ۪ٹھ کرو أسۍ پانہٕ کٔرِوس تُہۍ سٲنۍ کٲم سۄ چھنہٕ تِہنٛز کٲم کینٛہہ. وُنیُک تام گٔے نہ ییٖژاہ کاروٲیی کُنہِ گٔیا کاروٲیی یہِ اوس بننٕے اَسہِ تُل اتھ گٔے 2 سٹاپ تُلمٕتِس ییٚمہِ برونٛٹھ کُن یۄس تہِ کانٛہہ کٲم گژھِ کُنہِ تہِ حلقس منٛز تمہِ خٲطرٕ چھِ أسۍ تور گژھنہٕ خٲطرٕ. چلو اَسہِ سۭتۍ کتھ کرنہٕ خٲطرٕ شُکریہ. بہٕ اوسُس وٕنکیٚس ایپل ویلی منٛز تہٕ ایپل ویلی منٛز ٲسۍ راتھ تہِ اکھ گروپ آز اوس بیاکھ گروپ. تۄہہِ وٕچھوٕ مےٚ کٕم سوال کٔرۍ یِمن لُکھ لیکھن کمنٹن منٛز یِمن پزِ اتھ دۄشوٕنی گروپن یِکوٹے گژھُن. اگر اتھ منٛز تیٖسری آنکھ یی کٲشِر پٲٹھۍ 3یِم نفر اور اَژِ تہٕ 3یِم نفر ہیٚکہِ بِلو کٔرِتھ نہ تھایہِ سُہ ہۄتھ دٔڑِس اتھ یہِ ہسا یہِ قٲبِل نہ تھایہِ یتھ دٔڑِس قٲبِل. تہٕ وایس آف پہلگام یوٗٹیوٗب چینل کٔرزیٚو سبسکرایب. باقٕے شُکریہ.